اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ٹٹھو بچو أزیُک تاریخ چھُ 1 نومبر 2020 عنوان چھُ ماجہِ ہُنٛد شراپ یُس زَن ژوٗرمہِ ہِنٛدِ خٲطرٕ چھُ آز چھِ اَسہِ أمۍ لٮ۪سنٕکۍ سوال کَرٕنۍ گۄڈنٮ۪تھٕے کَرو أسۍ سوال نمبر 1 آفتاب واو تہٕ زوٗن کوٚت گٔے سالَس اَمیُک جواب چھُ آفتاب واو تہٕ زوٗن گٔے ماتامال سالَس سوال نمبر 2 زوٗنہِ کیٛاہ اوٚن فٕٹجہِ منٛز اَمیُک جواب چھُ زوٗنہِ اوٚن ماجہِ خٲطرٕ پھٕٹجہِ منٛز سال سوال نمبر 3 پھٕٹٕچ کٔمِس کِژھ ٲس جواب چھُ پھٕٹٕچ ٲس ماجہِ کِژھ سوال نمبر 4 آفتابَن تہٕ واوَن کیٛازِ نی زوٗنہِ پھٕٹٕچ جواب چھُ تِکیٛازِ پھٕٹجہِ منٛز اوس سال سوال نمبر 5 گَرٕ وٲتِتھ کیٛازِ دیُت ماجہِ آفتابَس تہٕ واوَس شاپ جواب چھُ گَرٕ وٲتِتھ ییٚلہِ زوٗنہِ ؤنۍ ماجہِ سٲرٕے دٔلیٖل ماجہِ پھُٹ دِل تہٕ دیُتُن آفتابَس تہٕ واوَس شاپ سوال نمبر 6 ماجہِ کیٛازِ کوٚر زوٗنہِ ہٕنٛز ٲہی تِکیٛازِ تٔمِس روٗز جواب چھُ تِکیٛازِ تٔمِس روٗز موج یاد